subscribe to my channel, and also press this bell icon, so you never miss any new updates, cause whenever we upload new video you will get a notification on your phone. Prat jai vaat no emi Tauhid ki sunnat ki rangin go Churamiz salpi Qatihi wa la tamutunna illa wa antum muslimun Qala Allahu ta'ala fi maqamihi al-akhir بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا وقال الله تعالى في مقامه الآخر بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم حبب إلي من الدنيا ثلاثة الطيب والنساء وجعلت قرة عيني في الصلاة وقال عليه الصلاة والسلام إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم آت نفسي تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم انصر الإسلام والمسلمين في كل مقام وأذل الشرك والمشركين واليهود والنصارى في كل مقام اللهم إنا نسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الله يا منه على أواك إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين چمے گویم مسلمانم بلرزم چمے گویم مسلمانم بلرزم
کے دانم مشکلات لا الہ را. یہ شہادت یہ شہادت غہِ الفت میں قدم رکھنا ہے. لوگ آسان سمجھتے ہیں مسلمان ہونا, مسلمان زانی ہیں, مسلمان زانی ہیں, مومن بن کو تانچ مشکل. یگس صحیبا سن خبیبا سن بلالا سن. رضوان اللہ تعالی علیہ اجمعین, سری تعریف اللہ تعالی اس حق, بے شمار درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالی ہم کے یہ مجلس من مختلف خور جمع, اللہ تعالی کرن اس سارنے یمن سانن کوڑ انسان سانن گبر انسان مہمانان غرامی انسان یت مجلس من یم تی شامل سپد مت یا بودن ول اس سارنے کرن دنیا و آخرت کیو تمام خور و سک مالا مال. آمین. اخور چونکہ اس زمین ہندس تک ٹکرس پہ ونکن جمع یت متعلق مسلم کتاب المساجد کے حوالے کو رک بیان. احب البلاد الی اللہ مساجدہا, تمام جایو اندر یس محبوب ترین جائش عند اللہ سچ س اتنس اللہ تعالی سن گرش تعمیر یعنی مسجد. اوے آو بیان کرنا یمس مسجد سے تعلق آسی مضبوط مستحکم یل معشر سبد بابا یل قیامت سبد وقوع پذیر یکس شک و شبہ سندر مسلمان سنگس ایمان شو خطر بلکہ شن کہن شک و شبہ یہ قیامت سب دن وقوع پذیر. فرموک امی دو ام دو نفسی نفسی ہند عالم آس ام دو آسن کی خوش بخت انسان یمن اللہ تعالیٰ پن سایس اندر دی جائے یا جموست دین پن سایس من جائے. آمین یا رب العالمین. تمن اندر فرمویک سات قسم خوش بخت انسان سب اتو یذلہم اللہ فی ذلہ یوم لا ذل الا ذلہ. سات قسم کے انسان یمن اللہ تعالی تم دو دی پن سایس من جائے ایم دون تسن سائے بغیر بے کوشن سایاس. فرموخ ومنہم رجل قلبہ معلق بالمساجد. تمن ساتن من چھ اک سو خوش بخت ایم سن دل آسی مسجد سمجھ یا ظہر پڑن بے قرار کروات عصر, عصر پڑن بے قرار کروات مغرب, مغرب پڑن بے قرار کروات عشاء, عشاء پڑن بے قرار روزن کروات فجر. یا اسی مسجد سے پنن تعلق دیون گہر پیش کرت امس دی ام دو یم دون رب سن سائے بغیر کون سن سایہ اس ام دو دی اس پن سایس من جائے پروردگار. اخ انس اللہ تعالی نے یت گارس مزمن کنس دویم دتن سو نماز سو وقت پرنک توفیق یت متعلق قرآن مجید قرآن حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین. میانو بندو نمازن کرو روش بے کرو مزمی نماز روش. تمام نمازن کرو روش مگر کرو مزمی نماز دے روش. سری مفسر یت کت پہ اتفاق تھا منظم نماز گئی نماز, منظم نماز گئی نماز, نمازن کرزو روش یم نمازن آس روش کرم تمس کے دید پروردگار. منہ فضال یہاں کانت لہ نور و برہان و نجات یوم القیامہ. پزور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرمان یم نماز ناسیت کرمچ روش بدل دیس میدان محشر من پروردگار, بدل دیس قیام دو پروردگار. کانت لہ نور و برہان و نجات یوم القیامہ.
اتھ نماز رٲش کرنہٕ کِس پاداشس اندر، اتھ نماز رٲش کرنہٕ کِس برکتس اندر دِیس پروردگار تمہِ دۄہ گاش ییٚمہِ دۄہ واریاہ آسن گاشہِ بغٲر۔ نوٗر کرس عطا پروردگار، دلیل کرس عطا پروردگار، نجاتُک پروانہٕ کرس عطا پروردگار۔ یِم نمازن آسہِ رٲش، نمازن رٲش کرٕنۍ کیاہ چھِ؟ نمازن رٲش کرٕنۍ چھِ زٕ اہم چیٖز سمجھِنۍ انسانس۔ اکھ گوٚو نماز گژھِ تِموٕے اصوٗلو آدابو پرٕنۍ یِہنٛدِ خٲطرٕ یِمو اصوٗلو ژےٚ تہٕ مےٚ ہیٚچھناونہِ آو جِناب نبی برحق صلی اللہ علیہ وسلم۔ یِمو آدابو تِمو اصوٗلو گژھِ مسلمان نماز کرُن۔ تہٕ یِم گوٚو پرٛٮ۪تھ کانٛہہ وقت گژھِ پنٕنِس وقتس پٮ۪ٹھ پرنٕچ کوٗشِش، پرٛٮ۪تھ کانٛہہ وقت گژھِ پنٕنِس وقتس پٮ۪ٹھ پرنٕچ کوٗشِش۔ یتھ شیخن ووٚن، شیخ نوٗر الدیٖن سٲری پٔرِو رحمت اللہ، آز ما بناین بیٚیہِ کینٛہہ مسلہٕ، دوٚپُن وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی، وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی، بے وقت نٮ۪ماز چھے مزاق تہٕ کھندو، بے وقت نٮ۪ماز چھے شرمندگی۔ قرآنِ مجیٖدن تہِ کوٚر اعلان، دوٚپُن فویل للمسلمین، پس ٲسِن وول، پس ٲسِن۔ اتھ وٲلس چھِ زٕ شرح، گوٚبر میٲنۍ عزیٖز میٲنۍ چھِ پٔرمٕتۍ لیٚکھمٕتۍ۔ وول گوٚو سُہ گژھِن تباہ، سُہ گژھِن بُرباد۔ رۄبَے یَتھ جماعتس نجات، سانٮ۪ن اولادن نجات، سٲنِس ذُریتس نجات، آمیٖن یا رب العالمین۔ بیٛاکھ گوٚو وول چھِ جہنمس اندر اکھ وادی اکھ، امہِ کُے چھُس تمہِ بے بوزناوان پروردگار۔ پس چھُ وول تِمن نٮ۪مازِ گُزارن یِم پننہِ نٮ۪مازِ نِش بے خبر یا رسول اللہ۔ سُہ کیاہ گوٚو یِم پننہِ نٮ۪مازِ نِش بے خبر؟ یِتھ نہٕ غلط فہمیٖن شِکار گژھن مسلمان واریاہ۔ مسلمان چھِ ونان اوے چھِنہٕ أسۍ وٕنہِ نٮ۪ماز پران، وٕنہِ چھِنہٕ أسۍ نٮ۪مازِ قٲبِل گٔمٕتۍ۔ نہ، یہِ چھُنہٕ معنی۔ معنی گوٚو بقول حضرت عبداللہ ابن عباس رضی اللہ، تِم فرماوان یہِ وول گوٚو تِمن لُکن ہٕنٛدِس حقس اندر یِم زٲنِتھ مٲنِتھ پَرن اکھ ڈٔلِتھ نٮ۪ماز۔ یِم وقت ڈٔلِتھ پَرن زٲنِتھ مٲنِتھ نٮ۪ماز۔ رۄبن کوٚر دوٚیِم خٲرات، أسۍ دیُت اللہ تعالیٰ ہن نٮ۪مازِ اثر باجماعت پَرنُک توفیٖق۔ ییٚلہِ أسۍ مُسلِم کِتاب المساجد چھِ پَران، رسول اللہ صلی اللہ علیہ وسلم زیدن دانہِ مُبارک شہید کرنہٕ، سرِ مُبارک زخمی کرنہٕ، روی مُبارک زخمی کرنہٕ، مگر مسلمانو یِمو یہِ زخمی کوٚر، روی مُبارک، سرِ مُبارک، دندانہِ مُبارک کٔرِکھ شہید۔ جبریل آو، دوٚپُن ہاذا ملک الجبال، یہِ حظ چھُنہٕ پہاڑن ہُنٛد ملک سۭتۍ، یہِ چھُ پرٛارن تُہنٛدِس حُکمس۔ اگر تُہۍ ییٚمے سۭتۍ لٔبِو پنٕنِس دِلہِ مُبارکس قرار، یِمو تُہۍ زخمی کٔروٕ، یعنی خٲطرٕ رلایہِ زٕ پہاڑ تہٕ یِم کرہو کھسنیس تہٕ نابوٗد۔ اگر امے سۭتۍ تُہۍ زخمن گژھِ مرہم، تیٚلہِ چھُ یہِ مےٚ سۭتۍ وٕنکیٚنس پہاڑن ہُنٛد ملک، یہِ چھُ آمُت اللہ تعالیٰ سٕنٛدۍ حُکمہٕ، اگر تُہۍ ییٚژھِو یِم کرہوکھ یِمن دۄن پہاڑن منٛز منٛزس، یِم کرہوکھ چِکنا چوٗر۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموکھ نہ، تیٚلہِ اَسہِ چھُ وَمید، بل رجوع ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا۔ اے جبریل علیہ الصلوۃ والسلام، سانہِ دعوتُک مرکزی مضموٗن، سانہِ دعوتُک لُبہِ لُباب، رۄب سُنٛد کُنٮ۪ر گژھِ باونہٕ یُن، رۄب سٕنٛز توحید گژھِ بالا یُن،
رب سندس توحیدس پتہ گھ مسلمان فدے تو شہیدے بن اگر نیم پرانو مون شٹ مورو مون ستورو مون مگر اش دل مبارکس ممیت یہند سلب منزن پروردگار تمن یہند پشت اندر پروردگار تمن یم وعدو ملا شریک زنت کرن عبادت ذات ذل جلال حضرت اللہ مگر یہ سیرت پڑھ تھوڑا کرزو تھی غور بہ ون نکاح ان شاء اللہ یل یہ سیرت پڑھن مسلم کتاب المساجد پڑھن حضرت علی فرمان رضی اللہ تعالی تبو کس موقع پہ دشمن کور گیرا نماز عصر دکھ نا پنس وقت پہ ادا کر رسول اللہ رسول اللہ صلی اللہ علیہ وسلم وچ آفتاب ہوت لوسن مگر یہ دیگر نماز ادا زبان مبارکس پہ یمو زخمی کور ساری مبارک یمو زخمی کور روی مبارک یمو دندانی مبارک کر شہید تمن متعلق فرموک نہ کروک معاف یہند ذریت مزن تمن رب یم وحدہ لا شریک لا شریک زانت عبادت مگر یمو یہ نماز اصل دت نہ پنس وقت پہ پڑھ تمن متعلق کیا فرمو ملا اللہ قبورہم و بیوتہم فی النار اے پروردگار یمون مے نماز عصر دیت بنس وقت پر پرن تمن کوٹن ہند گھر تمن کوٹن قبر برنار سوت تمن کوٹن ہند گھر قبر بر کیا یمو دیت نماز عصر وقت پہ پڑھن جناب محمد رسول اللہ من کوتا خوش قسمت چھ سو انسان اس نماز آس وقت پہ ادا نماز آس وقت پہ ادا کر دیت اس ربن دم خیر اس دیت نماز اثر با جماعت پرن تریم خیر تھون یت مجلس مز اسین مجلس نکاحس مز کت مز مجلس نکاحس مز رسول اللہ صلی اللہ علیہ وسلم فرمو سنن نسائی کے حوالے فرمو حبب الی من الدنیا ثلاثہ اس یہ دنیا عارضی وقتی اس یہ دنیا ٹیمپرری اس یہ دنیا فار دا ٹائم اس یہ دنیا نوتوان تو کمزور کوتا کمزور صحیح مسلم کے حوالے فرمو دنیا سنا آخرت اگر تھی مقابل کرو بہ سمجھاؤ یہ سمندر ات سمندر اندر شخص پن اونگج بڑان ات اونگج مز آب کھسان سمندر کس آبس مز اونگج ڈبوان پتہ کھسان ات اونگج مز آب کوتا کھس اگر چت مے پرشن یہ کوتا کھس اس دپو نا کے برابر دپو نا سمندر کس آبس گچھا ام سد کمی فرموک یہ جنگ جلارو آب یہ گو دنیا اس یہ باقی آب رو دی کور آخرت بیان جناب محمد رسول اللہ صلی اللہ علیہ اوہ یہ جمعہ دو اس نماز پڑھنا رسول اللہ صلی اللہ بے ایز دو جمعہ دو شو سنت اس خدبتی سوئی پڑھنائی نماز جمعہ دو کیا شو سنت اس خدبتی سوئی پڑھنائی رسول اللہ صلی اللہ علیہ وسلم خطبہ تہ پانے دیوان نماز تہ پڑھنا مگر اکثر پڑھن جمعہ دو سورۃ الاعلیٰ سورۃ القاشیہ زو سور یا پڑھن سورۃ الاعلیٰ تو سورۃ القاشیہ اگر باقی سور تہ پڑھو نماز آئے نماز چھن فرق البتہ اش ٹوٹ محمد رسول اللہ صلی اللہ علیہ وسلم چھنا اس صبح پڑھن زرکو سنت گوڈنچ رکو پڑھن کل یا ایوہ الکافرون دوم رکو پڑھن کل ہو اللہ اگر نی یم زسور پڑھو اسن پڑھو علم تر کیف فعل ربک بی اصحاب الفیل یا پڑھو دوم رکو مز انا آتینا نماز آئے نا مگر ٹوٹ چھ اس محمد رسول اللہ صلی اللہ علیہ وسلم تمو چھ پجمت یمن دون رکو مز یمے زسور آئے شریف شام نماز تہ پڑھن سنتن مز یمے زسور شریف چھ نا پڑھن جمعہ دو تہ امام کرن کوشش گوڈنچ رکو مز سورۃ الاعلیٰ پڑھنس دوم رکو مز سورۃ تھی زان سنیمت ات اس گوڈنچ رکو مز سورۃ الاعلیٰ ات مز میسیج کیا جمعہ دو نا گیدرنگ آسان لک آسان جمع ام دو اس لکن دون میسیج دپان بل تؤثرون الحیات الدنیا والآخرۃ خیر وابقا اگر چھ توی انسان چھ دنیائی زندگی ترجیح دیون تو چھو ات مز مگن مست مگر یہ دنیا شن پوشون یا زندگی پرمننٹ چھ یا زندگی کنٹینیوٹی چھ یا زندگی ہمیشہ کی چھ یا زندگی پرمننٹ چھ سچ آخرت زندگی سچ پوشون زندگی
مگر فرموکھ یہ دنیا اس پارت ٹائم وقتی تو عارضی یم دنیا مز ترے چیز ٹوٹ یم حدیث مبارکہ کے حوالہ رسول اللہ ترے ون بہ فرموکھ یمو تریو من ون نسا نیک گھر واجن ٹوٹ رسول اللہ کس گھر واجن نیک گھر واجن یہ گھر واجن کر میل یل نکاح کرو امی مطلب گو نکاح چھپوٹ جناب نبی برحق نکاح کمی چھپوٹ پیغمبر برحق صلی اللہ علیہ فرموکھ اچھو نیک گھر واجن ٹوٹ اوے فرمو امت کن جوان فرموکھ یا معاشر الشباب من استطع منکم الباعد فلیتزوج بخاری کتاب النکاح اے امت کیو جوانو یمن رب دی و طاقت تم کرزو نکاح یمن رب دی طاقت تم کیا کرے طاقت کیا گو زول کرزو زول زول کرواس تم بخنوڑ انزو ہشکانٹ دیزو ہشکانٹ بے دیزو نشکانٹ ہشکانٹ دیتا نشکانٹ تی دیزو بے انزو کیا بنوئے تمن دیزو وہ ساس کس کس ساس نچن واجن اگئی نچن وی تم وشمت ون کیا نچن نچن واجن رسول صلی اللہ علیہ وسلم یل قومس من نچن واجن گچن نچن ول گچن آلات موسیقی گچ آ تل روزیو تیار پروردگار کر قومس کی عذاب تمن دین یت جماعت اس نجا اخ عذاب فرموخ آسمان وسط رود آسمان کر کن نازل پروردگار کن گچن شخص آس وات پکن زمین گچ رود زمین گچ شک شخص آس وات پکن تو شکلی بدلائیس پروردگار بدلے آئے شکل پروردگار وجہ اس قومس من اسن تر گنہ عام اخا شراب آمد حلال تھا بے ایسے آلات موسیقی گمت عام بے آسن گمت گیون ول تو گیون واجن شیخ ونو شیخ نور الدین سری پڑو رحمت اللہ یت جائے دفتے رباب وزن تت جائے شیطان رزان آسی شیخ نور الدین رحمت اللہ اچھا مان بزرگ دی مان چاس اتاز کتاز اتاز کتاز بعد اچھا مان رست خاطر کباب خاطر شیرین خاطر یت جائے دفتے رباب وزن تت جائے شیطان رزان آسی تی آسن کران ناس پزان تی آسن کران ناس پزان توی سہای بلائی سو ازان آسی توی سہای بلائی سو ازان آسی فرموخ مسلمان ویل طاقت دی پروردگار تل کرجو نکاح طاقت شرح کرن علماء محدثین دبن طاقت گو غرب سمجھو نئی قسمک حقوق یل گھر واجن کری رباتا ام سن دائی قسمک حقوق آگئی مولی حقوق بے گئی جسمانی حقوق یمن گوبرن یمن عزیزن یمن شفیقن اکنامیکلی ساؤنڈ پوزیشن دی پروردگار فزیکلی یم کیپبل آسن تم ہیکن پنس گھر بسن رائٹس فلفل کرت تم سات تمن ون آو نکاح کرزو امس گھر بسن فزیکل رائٹس تکرزو فلفل اور اکنامیکل رائٹس تکرزو نخوال نچ کوشش یمس گوبرس یہ طاقت دی رب سو کرزو نکاح نکاح سے کیا میلے ڈاوری سون چون تیاس چنا گسن لڑکا مبارک چھو یمن کوڑی والن تو گوبر والن یتھزو اپریشیٹ کرن یتھزو ویلکم کرن یمنزو کرن اہلا و سہلا و مرحبا سوسائٹی سے کت کور اللہ تعالیٰ بہتر زانان مستقبل کیا آس لیکن ہم ذمہ دار ہیں میں ذمہ دار ہوں آپ ذمہ دار ہیں اس میں ایک دوسرے کو تنقید اور تنقید کرنے سے کچھ حاصل ہونے والا ہم سب اس ماحول کو خراب کرنے کے برابر کے ذمہ دار ہیں اس سوسائٹی کو ڈیویٹ کرنے میں ہم برابر کے ذمہ دار ہیں یہاں پہ کوئی اپنے آپ کو ان حالات میں اور ان مواقع پہ
بچانے کا کردار پیش کرنے والا ثابت نہیں ہو رہا ہے الا ماشاء اللہ یہ امہ سات ڈیڈیکیٹڈ بنانے سوسائٹی سڑک کنوٹ میں مے ماسو گھن آرز پپھو گھن آرز ہمسائے گھن آرز کی یہ ماجہ تمبک ناڑ سور تمبک ناڑ ساس رست ستی کبابس ستی اگر کت ون مشکل یت اتحاد قومس رستس پہ کبابس پہ یل سال ترام ات منسی اخ گو اہل حدیث بیا گو ہنفی بیا گو جماعت اسلامی اکھ اکھ رست والن یہ اہل حدیث جمعت بون کن یہ ہنفی بون کن رست کھنس پہ اتحاد کباب کھنس پہ اتحاد یم لفافہ تلنس پہ اتحاد یہ مرض رت کرنس پہ اتحاد یہ اسراف کرنس پہ اتحاد مگر مسجد منچ اختلاف مسجد منچ مسجد منچ ون لڑائی ہنفی دپن بہ پن اہل حدیث پہ اہل حدیث دپن بہ پن ہنفی پہ دپن ہوچ ڈولمت یہ ڈولمت پانس سام ہوں ات ساری ڈلمتی ات نا عقل مند عقل مند نظر عقل مند گیا سو اس دینس پہ پکن وول بنے یل پن وار وات اہل حدیث ہنفی جماعت اسلامی سو دپن پہ چلو چلو وی نا ٹھیک پتہ ون ماس گھ ناراض ماسک گھ ناراض یار گھ ناراض دوس گھ ناراض تیل کس بدلا یہ سوسائٹی اہن یہ سوسائٹی اس ونکن ڈیویشن اٹ از بیکاز آف می اینڈ یو یہ چان تو میانس سی رسومات کر سا تو مے انٹروڈیوس بدعت کر سا تو مے انٹروڈیوس بدلاؤ خطر یہ امریکہ بدلاؤ خطر یہ یورپ بدلاؤ خطر یہ افریقہ بدلاؤ خطر میں سٹینڈ نیون کھڑا گھ ہم کو بدلنا ہوگا ہمارے بدلنے سے سوسائٹی بدل جائے گی جب ہم اپنے آپ کو تبدیل کرنے کے لیے تیار نہیں تو سوسائٹی تبدیل ہونے والی نہیں ہے ہم روک دی وہ طاقت تم کر سو نکاح ام نکاح سے کیا ملو گھر گا لڑکہ دار اتھ یون وپر زنان تراون مال نل اڑین جائن ون پھول باری کر یپر آسن لڑکی یپر آسن لڑکی پت چھکن امس لڑکس یم پوش پت ون سہ ویسٹرن کلچرک کی تام سہ بکواس ہالی ووڈک تو بالی ووڈک بکواس یمن گوبرن آو بھگت کر لڑکہ تہ آسن پرارن یہ دارن دہوے اتھ دپن لگو یت تہ واجہ لگو یت تہ واجہ لگو یت تہ واجہ گردن دار امس موج یہ ہش موج سہ لاگن گڈنیتھ امس سن یت پہ تل پن دست مبارک تھود رسول اللہ فرم لوکو یمن دون دست مبارکن چھ زی چیز مز اکس من چھ ریشم بیس من چھ سن کھڑا کرت ہووک امتس فرموک یم زی چیز چھ میانین امت کین مردن پیٹھ حرام جس مرد سن لاگ تم کیا لوگ نار کیا لوگ یہ لڑک گڈنیتھ گھر یون تمس کیا لاگن ہش موج گڈنیتھ یہ دارن دپان لاگ تمن لاگ کیا لاگ سوسائٹی بدلاو چان تو میری ذمہ داری سوسائٹی مز یم چیز ختم کریں چان تو میری ذمہ داری کلیکٹو ایشو کلیکٹو ریسپانسبلٹی کلیکٹولی مسلمان گھ ام خطر تیار تیل ہم چیز سوسائٹی اندر کم ہے ون کیا ہے مولوی صاحب مسجد مز پڑھو نکاح اگر یت نکاح مز دہ پرسنٹ آس گوبت کنٹرول بیاکھ نی تحریک سہ کر پندہ پرسنٹ کنٹرول بیاکھ نی تحریک سہ کر وہ پرسنٹ کنٹرول بیاکھ نی تحریک سہ کر پنچہ پرسنٹ کنٹرول وار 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 اٹ ول ٹیک ٹائم ات لگ ٹائم کیاز لگس ٹائم یل کان چیز آس رسم بنیومت سہ رسم تبدیل کرنس لگن پتہ ٹائم کال پہ صبحس تام گھن فرموک یل تھی ون ام خطر گئیو تیار ون کرو تھی سنت مطابق نکاح اسلامکلی کرو تھی پن پان فالوور پیش اوبیڈنٹ پیش ون کیا تھی ون تھی ام رشتہ کی اصول تقاض تو حقوق تم ولزو تھی نخ گوبر تور مول توبر مول تاز انسانی زندگی من اپس اینڈ ڈاؤنس تربیت یس کرمچ رسول اللہ
تَتھ تربیت ما چھِ کٔمی کینٛہہ ہیٚکیٛاہ ؤنِتھ کانٛہہ نہ یۄس تربیت کٔر رسول اللہ صلی اللہ علیہ وسلم سۄے تربیت چھِ مُکمل رسول اللہ صلی اللہ علیہ وسلم کٔر تربیت حضرت علی رضی اللہ بیٚیہِ کٔرٕن پنٛنہِ کورِ تربیت فاطمہ زہرا رضی اللہ تعالیٰ حضرت علی یۄس آیہِ نِکاحس منٛز کٔس فاطمہ رضی اللہ تعالیٰ مگر تاریخ چھِ یہِ تہِ وَنان تاریخ چھِ یہِ تہِ وَنان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اکثر یِوان فاطمہ سمکھٕنۍ پَتہٕ ٲسۍ یہِ جبیٖنَس بوسہٕ تہِ دِوان سفرٕ پٮ۪ٹھ ٲسۍ یِوان مسجِدِ منٛز نٮ۪مازِ ذرا کٲس پَران سیٖدھا ٲسۍ تشریٖف نِوان فاطمہَس نِش رضی اللہ تعالیٰ اور أمِس مُتعلق کوٚرُکھ پانے بیان یہِ چھُ میانہِ جِگرِ مُبارکُک حِصہٕ کۄس فاطمہ فمن ابغدها فقد ابغدني ومن ابغدني فقد ابغد الله یِم فاطمہَس واتنو تکلیٖف تٔمۍ واتنو تکلیٖف جِناب نبی برحق یِم رسول صلی اللہ علیہ وسلمس واتنو تکلیٖف تٔمۍ واتنو تکلیٖف ذاتِ ذوُل جلال حضرت اللہ یِم گٔے فاطمہَس نِش سمکھٕنۍ اَتہِ چھُنہٕ علی کینٛہہ رضی اللہ تعالیٰ پرمس کَتہِ سۭتۍ چھُ حضرت علی رضی اللہ دوٚپُن تٔمِس گوٚو مےٚ سۭتۍ تُہۍ تُہ مےٚ دۄن بٲژَن ہیٚکہِ مےٚ تٔمِس گوٚو مےٚ سۭتۍ تُہۍ تُہ مےٚ سُہ ژوٚل رسول اللہ صلی اللہ علیہ وسلم سوٗز پَنُن اِلچی فرمس حضرت علی اَنُن ژھٲنٛڈ دِتھ اِلچی گوٚو ژھانٛڈنہِ یہِ وٕچھُن مسجِدِ نبویَس منٛز شٔنگِتھ أمِس ژادَر تہِ پیٚمٕژ پَتھَر یہِ میٚژِ پٮ۪ٹھ شٔنگِتھ کُس حضرت علی رضی اللہ أمۍ نیوٗ شش رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ تِم چھِ مسجِد منٛز آرام ترٛٲوِتھ تشریٖف اشرف تُل محمد رسول اللہ صلی اللہ علیہ وسلم حضرت علی اوس وَنان مےٚ چھِ واریاہ القاب میٖلمٕتۍ اِسلامَس منٛز مگر یہِ لقب چھُ مےٚ ساروی کھۄتہٕ ٹوٹھ یُس لقب مےٚ اَمہِ ساتہٕ دیُت جِناب نبی برحق رسول اللہ صلی اللہ علیہ وسلم گٔے مسجِدِ نبویَس اَنٛدَر اَتہِ چھِ پَنُن دستہِ شفقت پھِرناوُن حضرت علی یَس قُم یا عبا طُرُق قُم یا عبا طُرُق گژھ سا مےٚ ژِ بابا بیدار وُزناوَن وول چھُے محمد رسول تۄہہِ چھُ دۄن بٲژَن گوٚمُت پوٗتوٗ مےٚ تۄہہِ آو صلح کَرنہٕ جِناب نبی برحق صلی اللہ علیہ وسلم ہیٚکہِ گٔژھِتھ مگر فرمووُکھ ییٚلہِ تۄہہِ وۄنۍ رِشتہٕ کوٚروٕ اَتھ رِشتَس دیٖزیو مضبوٗطی اِستحکام پیار محبت خیر بَلٲے رٕژٕر یہِ رِشتہٕ دیٖزیوہَن وٲتہِ اَتھ رِشتَس دیٖزیو نہٕ تعلُق بِگڑنہٕ تعلُق مُنقطع کَرنہٕ کینٛہہ یہِ رِشتہٕ کٔرۍزیو نہٕ روز بروز پیارو محبتَس اَنٛدَر پٔٹِکیوٗلَرلی ییٚلہِ دۄن بٲژَن ہُنٛد رِشتہٕ آسہِ اَتھ کیٛاہ ووٚن قۄرانِ مجیٖد دوٚپُن ہُن لِباس لکُم وَأَنتُم لِباس لَہُم یہِ زٔنۍ چھِ بَنان مردَس لِباس مرد چھُ بَنان زَنہِ لِباس اَتھ لِباسَس کٔرۍزیو رٲچھ یہِ لِباس تھٲیزیو لٲگِتھ اَتھ لِباسَس پے کُنہِ ساتہٕ چھَلنٕچ ضروٗرت پرٛٮ۪س کَرنٕچ ضروٗرت ٹیپ دِنٕچ ضروٗرت وٕچھ مِثال کیٛاہ دِژ بالغ مِثال قۄرانِ مجیٖدَن دوٚپُن زٔنۍ چھِ لِباس کٔمِس مردَس مرد چھُ لِباس یُس یہِ لِباس چھُ آسان یَتھ چھُنہ پیٚوان گرٛاے کَرٕنۍ کُنہِ ساتہٕ چھَلُن چھےٚ پیٚوان پرٛٮ۪س چھُس پیٚوان کَرُن ٹیپ چھَس کُنہِ ساتہٕ وۄتھان رَبہِ رَسا چھَس لاران مگر ییٚلہِ اَتھ رَبہِ رَس چھِ لاران أسۍ چھِ کٲنٛسہِ وَنان مےٚ لاڑے لِباسَس رَب أسۍ چھِ ہِڈٕنلی گژھان باتھ روٗم پَتہٕ یہِ رَبَس صاف دوٚپُکھ تۄہہِ ہیٚکہِ گٔژھِتھ رِشتَس منٛز ہیٚکہِ کُنہِ ساتہٕ گٔژھِتھ مگر پَنٕنۍ معاملات دیٖزیو پانَے پیش کٔرِتھ حل دیٖزیو پانَے کٔرِتھ یِمن معاملاتن منٛز کٔرۍزیو نہٕ تُہۍ پَنُن پان رِجِڈ پیش تۄہہِ گژھِ آسُن أکِس اکھ معاف کَرُن برداش أکِس اکھ معاف کَرُن برداش رسول ٲسۍ فرماوان سُہ حضرت عایشہ رضی اللہ تعالیٰ اَسہِ چھُ فِکرِ طرف ژٕ کر چھَکھ خۄش کر چھَکھ ناخۄش دوٚپُن تۄہہِ کر چھُ یہِ سَمجھ یِوان یا رسول پَتہٕ أسۍ وَنو ییٚلہِ ژٕ خۄش چھَکھ آسان کَدا کَدا چھِ وۄتھان اَتے چھِ قسم ہاونٕچ ضروٗرت پیٚوان خۄشی اَنٛدر چھِ قسم ہاوان قسم چھُ محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄبہٕ سُنٛد ییٚلہِ ہَنا نا خۄش چھَکھ آسان قسم ہاونٕچ ضروٗرت پیٚوان ژٕ چھَکھ وَنان قسم چھُم اِبراہیٖم سبنِس رۄبہٕ سُنٛد اَسہِ چھُ فِکرِ تَرنا شہنایی شانا خۄش رضی اللہ تعالیٰ عایشہ تہِ ٲس چالاک دوٚپُن بہٕ چھَس صِرف زبٲنۍ پٮ۪ٹھٕے یوتَن اِبراہیٖم صٲبُن ناو دِلَس منٛز چھِ یِم ژٕ آسان بٔسِتھ یا رسول اللہ اَوے فرموکھ اگر مرد آسوٗ باخلاق پرٛزناوُن دیٖن دار پرٛزناوُن نٮ۪ماز گوٚو فَنڈَمٮ۪نٛٹَل نٮ۪ماز گوٚو بیسِک نٮ۪ماز گوٚو رُکُن اَتھ کَرِ نہٕ یِم کار کانٛہہ رے شُمُت واتِر احادیٖثو ثٲبِت اور محدثین نزدیٖک یُس مُتواتِر حدیٖث آسہِ سُہ چھُ فرضَس قریٖب
ریشس متعلق چھن زرعی کلس پہ ٹوپ تھاون گو رت عادت مگر یتھ چھ دین فرمو اگر مرد سن دین آزن یہ پریزو ام سر واجن اگر گھر واجن دس گو یہ مرد مے ست رت تیل دزون یہ باخلا قرار اگر گھر واجن دب مرد مے ست زیادتی کران ازک مرد ہندوستان چن مستوراتن ہند معاملہ کت سپریم کورٹس مس دے یہ مرد ہندوستان اس گھن معمولی چیز معمولی اختلاف کرنس پہ مرد ون طلاق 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 نتیجہ درو یل مسلم پرسنل لا بورڈن یہ معاملہ ایڈریس کور ہندوستان چو مستوراتو واتنو یہ کت معاملہ سپریم کورٹس تم ون سپریم کورٹ دون ڈائریکشن دپن تہن رائٹ یہ نو رائٹ تہن کہیں رائٹ کہ تھی دیو اکس مجلس من پنہ خاندارن ترے لٹ طلاق ہاں عمر رضی اللہ تعالیٰ عنہ تحزیری طور یہ معاملہ پیش کور یل مرد اس معمولی کت پہ ون طلاق طلاق عمر رضی اللہ تعالیٰ عنہ ون زوری گزرن بعد پت پنس ریتس فرمون آپ نے اس مستورات کو کھلونا بنا کے رکھا آج کے بعد عمر آپ کا طلاق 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 سطلاق کنسیڈر کرے گا یہ عورت اتنی گری ہوئی نہیں ہے کہ آپ لوگ بعد وقت میں طلاق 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 کہو یہ عورت اتنی گری ہوئی لہذا تعزیری طور حکمن عمر رضی اللہ تعالی عنہ آپ کو اس بات سے سخت سخت الفاظ میں روک لگاتا ہے کہ اس کی پٹ اگر تو ترے لیٹ ورو اس کرو ہی اسے طلاق کنسیڈر یہ لگومت تحزیری طور حکم فاروق اعظم رضی اللہ تعالیٰ مگر اس ون آمت کہ تھی گھو نیت مرد آسے یہ معمولی کت پہ پنہ خاندارن طلاق دین تو اللہ تعالیٰ بچے گھر ثنہ فرمو بہترین مرد گو سو اس پن گھر اس پہ پن گھر جناب نبی برحق تمہن آس کہ گھر واجن کچھ امتس فرموک اگر تھی طاقت چھو ثور کرو کچھ برابا ثور حالات روز نا ٹھیک کن خراب گھن فرموک ثور یل نور تیل ترے یل نر تیل کچھ پہ لاسٹ آپشن فن خپ تم اللہ تعدل فواحد یل نی ترین دون ثورن ست ہکو عدل کر تیل گئی اکی کتھ تیل گئی اکی نت چھو حالاتن ہند تقاض اس یورپس مز ونکنس کنورٹ گسن اسلامس کن مستورات تمیک اخ وجہ یہ تم تمہ ونان ریشو گسن کم مر کمن ہند مردن ہند مستورات ہند بڑھن تو پرڈکشن حدیثس من ہائت ون اوور ففٹی گھس ریشو اخ آ مرد پنچہ آن مستورات پرڈکشن حدیثس آیا تمو یل یہ وش تمو دو ون کت پہ میل اس پرد تمو پڑ اسلام اسلام دیت مردس کچن تام اجازت ورن تام تمو دب اسلام یوت ایڈریس سون مسلہ کر باقی چھن کن جائے سنس مسلس بوجھ پرسانہ نتیجہ درو تمو کور اعلان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ مگر رسول صلی اللہ علیہ وسلم اس خصوصی طور تمن اس کہ گھر واج کچھ تو پڑھو ساری سیرت سیرت اخ نمون یہ ملان رسول اللہ صلی اللہ علیہ وسلم زا کھین چینس عب پورمت تہو کت فکر تارن انفارچونیٹ یہ سیرت منان سیرت منانے کی چیز نہیں ہے سیرت عملانے کی چیز ہے اپنانے کی چیز ہے رسول صلی اللہ علیہ وسلم چھ کھین چینس عب پورمت تمیک مطلب کیا گو یہ بروٹ کن اس وات تس قبول کران جناب نبی برحق بلکہ روایتن اندر یہ تمت عائشہ فرماون بس لکٹ مے اس اوٹ تگر مانڈن مزہ بہن حملہ اوٹ مانڈن ساوچ اس اوٹی چھکر تہذ ماج اس اوٹ مانڈن پیوان آرام اور اس تشریف اشرف سید المرسلین صلی اللہ علیہ وسلم اوٹ مانڈن عائشہ آرامس مس اگر ثیک زمین پہ آپ سے پہ پتہ چائے منا الت کت وات الت کت پتہ بدر ان تیل اللہ تعالی بہتر زانن اڑوین وڑوین رٹنا امس خاتون عید چوب دون مرد ظلم
رسول صلی اللہ علیہ وسلم چھ نبوت ذمہ داری نکھ والت یوان ات چھ آسان اوٹ عقل کیا چھ ونان عقل عقل چھ ونان عائشہ کرون بیدار رضی اللہ ونمس وت سے ہے امت چھ موجہ اوٹ مان ژوٹ بنا مگر اخلاق مبارک چھ ونان محض تراوس آرامس کھلل یا رسول اللہ تیل پنو دست مبارک اوٹ مان تو ژوٹ بناون رسول اللہ ژوٹ یل تیار غسن تہ بیدار کرن عائشہ عائشہ بیدار گچھ ژوٹ تھوئی تیار محمد رسول اللہ صلی اللہ علیہ وسلم اوے چھ شاید سٹیلین گومت وار سٹیلین گو وار دپن نو ون دنیا سندر چھن کمن سو یوس ایکسپٹ آس کورمت پنیو ایکسپٹ پروفٹ آف اسلام دپن اسٹیلن چھ ونان دنیا من چھ کہن اس پنیو آس کورمت قبول مگر گڑ کور قبول پنیو جناب محمد رسول اللہ یل گڈنچ وہی گئی نازل رسول اللہ صلی اللہ علیہ وسلم بامبرے تچنا بوزمت یل رسول صلی اللہ علیہ وسلم بامبرے بامبرے واپس آئے پتہ فرمو خدیجہ اس فرموک لقد خشیت علی نفسی زملونی زملونی فزملو فرموس خدیجہ مترو یو چادر مترو کی اس کٹ بشوس بامبرن پن ذات اس مت اللہ حضرت خدیجہ کیا ہوا یا رسول اللہ صلی اللہ علیہ وسلم بسی قسم ہے اتمن والله لا يخزيك الله عبدا رب سندری چھ مگر تو زہ ترائے پر کیا ہے تو شو ہن تن کردار جو ہے اس کردار میں کائنات اس میں بے کوئی ون نے اس کردار اج گوئی ہی خدیجہ الکبرى یہ اگر چاند میں نے خاندار نہیں ہے وان نے اس شو واز خان شو امام شو جو یہ کیوں چھ دبی بہتر گو اس گھر والے سے بہترین مگر بہترین خاتون کرک سا بیا اس خاندار سن فرما بردار آئس کچا فرما بردار آئس پیغمبر صلی اللہ علیہ وسلم فرمو ایک سی نقطس من اشارہ ہے اس خاتون فرمو سیم سن اس یکت سے مٹنا آئے ہوا جنتو کے و نارو کے یہ خاوت چھوئی جنت یہ خاوت چھوئی جہنم اسو چانی خطر جنت چانی خطر جہنم خاندو سن کرت یہ تات جنت خاندو سن کرت نافرمائنی تی جہنم اگر خاند نافرمانی کرن کرن نماز تہ پٹ ترین شخصن ہن نماز قبول اسلام اندر یعنی اہم نماز نامنظور کرن رب ابو داود کتاب الصلات کے حوالہ تریو مز فرمو اک خاتون یہ نماز پڑھن مگر اسلام چھ دپان نماز چھ نامنظور اش اسلام کن کرن رجوع امس کیا نماز نامنظور اسلام چھ دپان امس کھاوت نارس اش اسلام کن رجوع کرن امس کیا کھاوت نارس اسلام چھ دپان امس چھ اسمس تندرس پٹ ژوٹ تندرس پٹ کیا چھ اسمس آز مہ چھ تندر آز کیا چھ گیس بی ہیٹر کس ہیٹر ژور ہیٹر آز اس زہ نمبر لان نہ نہ زہ نمبر لان نہ اسلام چھ تمیک اجازت دیوان نہ نہ آز چھ گیس بی چھ میٹرس پٹ ہیٹر اور ات پٹ چھ سیون بتہ چائے دود امس کور خاندن آلو اسلام چھ دپان اگر ام اکلی ہز کام ام دپ خاندس بہ کر گوڈ دود تیار بت تیار سن تیار چائے تیار خاند گو امس دہن وہن منٹن ناراض اسلام چھ دپان یتس کالس خاند ناراض تیتس کالس عرش تہ ناراض اگر ات حالت اس اندر گزرے پن خاند اوسس ناراض اسلام چھ دپان جنتک داخل چھن کتھی جنتک مشک تہ دی نہ پرور جنتک مشک تہ دی نہ ذات ذل جلال حضرت اللہ نکاح یہوئے حقوق وزو نخ پاس لحاظ کر لو خامد دس دیزو پن مقام خاندار دیزو پن عزت تو تریم آخری آیس من جنرل میسج رب کر بیان یا ایوہ الذین آمنوا اتقوا اللہ وقولوا قولا اس ایگریمنٹ اس رشتہ کر وہ پانے ہوئے ات مز دیزو صاف شفا پن زبان پیش ون مت چوس کوڑ دے دس کوڑ امس بے کان ذمہ داری اسلام تھوم ووت چوس اش چان کور ضرورت بی چمو کہو داما چائے داما یت نا تری ریت آور ریت آ پانچ ریت آ انڈائریکٹلی کورین ٹارچر واریا نکاح مسجد مز پہ واریا نکاح سادگی سان کر ثور ریت تو پانچ ریت انڈائریکٹلی کورین ٹارچر کر مل سے کر فون بیڈ جوڑا
مٲلِس ہے کَرِ ہیٚکھ فون لاکر اَنہِ ہی مٲلِس ہے کَرِ ہیٚکھ فون کَلٲڈ ٹی وی اَنہِ ہی نہ کورِ مٲلِس چھُ اِسلامن دوٚپُن ژٕ دِم کوٗر یِم نِکاحس خرچہِ چھِ اکھ چھُ تَتھ مہر خرچہِ بیٚیہِ چھُ وۄٹھل دعوتہِ ولیٖمہ دۄشوَے خرچہِ چھِ گوٚبرَس اِسلامن چھُ مُشُک ترٛوومُت یہِ کورِ مول کورِ مٲلِس چھُ اِسلامن دوٚپمُت ژٕ دِن صِرف باقٕے یِم تہِ اِسلامن خرچہٕ جات تھٲے تِم کٔمِس تھٲے گوٚبرَس اِسلام چھُ یی وَنان زبان چھو کٔرمٕژ پیش یہِ زبان دیٖزیو سا ہُہ شِفاف پیش کٔرِتھ ییٚلہِ تُہۍ پَنٕنِس مَحدَس پٮ۪ٹھ اُترِو یہِ دِیِو نہٕ عُمرِ پَنٕنۍ کوٗر پیش کٔرِتھ اَتھ رِشتَس دِیِو اِستحکام کٔرِتھ تیٚلہِ چھُ رۄب دِوان یورٕ وعدٕ یُس لحلُکُم اعمالُکُم اگر ہلۍ گژھنو قدم تٔمِس سٕزرایو پَروَردِگار اگر خطا گژھِوٕ سُہ کَرِوٕ معاف پَروَردِگار یُس تہِ اِطاعت کَرِ رۄبَس تہٕ رسول اللہ صلی اللہ علیہ وسلم تٔمِس دِی بٔڑ کامیٲبی پَروَردِگار رۄبَے یَتھ نِکاح یِمَن نِکاحن کَرِ کامیٲبی عطا یِمَن کَرِ مَوَدَت عطا یِمَن کَرِ محبت عطا یِمَن کَرِ رٕژر عطا یِمَن کَرِ خیرو بَلٲے عطا پَروَردِگار کٔشیٖر ہِنٛدِس نارَس کَر گُلزار عالمِ اِسلام کِس نارَس کَر گُلزار اَسہِ کورِ مالٮ۪ن کَر پَردٕ خوشی گوٚبرَن کَر پَردٕ خوشی کورٮ۪ن کَر پَردٕ خوشی بیمارَن کَر شِفا سٲنۍ مومِن مومِنات یِم گُزرٲمٕتۍ تِہٕنٛز قبر کَر پَرنور حالٕے چھِ ییٚتہِ اَسہِ پَنُن اَکھ گوٚبُر اَکھ محترم عبدالعب صٲبُن ایٚکسِڈینٹَل ڈیتھَس اَندَر گُزرینی پَروَردِگار تٔمۍ سٕنٛز قبر کَر پَرنور لحد کَر پَرنور یِم اَمہِ بغٲر تہِ باقٕے گُزرٲمٕتۍ پَروَردِگار تِہٕنٛز قبر کَر پَرنور لحد کَر پَرنور پَروَردِگار یِم کٔشیٖرِ اَندَر یِمَن دۄیہِ تٕرٛہَن ؤرۍیَن گٔے پَنُن زوٗ قۄربان کَر اَسہِ ہاو قۄران سُنت چہِ آزٲدی ہُنٛد بہار اَسہِ ہاو اَمنُ شانتی ہُنٛد بہار یَس مُلکہِ شامَس مِصرَس یَمنَس عرب اَجمَس وٕنکیٚنَس مُسلمانَن حالت پَروَردِگار سۄ حالت کَر پَننہِ فضلہٕ سۭتۍ تبدیٖل پَننہِ کَرمہٕ سۭتۍ تبدیٖل یِہٕنٛدِ طرفہٕ یِم وکیٖل محترم چھِ محترم علی محمد گنایی صاحب غلام احمد گنایی صاحب رۄب سٕنٛدِ یَژھنہٕ سۭتۍ پیغمبری کٔرِو سُسنم سٕنٛدِ طریٖقہٕ مُبارکَس سۭتۍ چھِ أسۍ ربیٖنا مقبوٗل بِنتِ مالِکا محمد مقبوٗل گنایی صاحب ساکِنے شالبہ گاندربل سٕنٛز زوجیت مہراج الدیٖن بٹ صاحب ولد عبدالرشیٖد بٹ صاحب ساکِنے شالبہ گاندربل سٕنٛدِ زوجیت سَنٛدر بیبز مہر بصورت نقدُزیورا آ 2 لَچھ رۄپیہِ بخشان تُہۍ چھُوا بخشان یِمن تُہۍ چھُوا بخشان یِمن تُہۍ چھُوا بخشان یِمن الحمدُاللہ یِم تۄہہِ سۭتۍ زٕ گواہ چھِ محترم فاروق احمد شیخ صاحب تہٕ ولد عبدُل بیٚیہِ محترم عبدالحمید ڈار صاحب تِم کَم چھِ فاروق احمد شیخ صاحب ولد عبدالحمید ڈار بیٚیہِ محترم عبدالحمید ڈار صاحب تُہۍ چھُو حظ گواہ تُہۍ چھُو حظ گواہ تُہۍ چھُو حظ گواہ الحمدُاللہ وۄنۍ یۄس اَسہِ بیٛاکھ بٔچی چھِ اَسہِ فہمیٖدہ بِنتِ مالِکا محمد مقبوٗل گنایی صاحب ساکِنہِ شالبہ گاندربل یِہٕنٛدِ طرفہٕ تہِ چھِ وکیٖل محترم محترم علی محمد گنایی صاحب ولد غلام احمد گنایی صاحب أسۍ چھِ تۄہے گُزٲرِش کران محترم علی محمد صٲب فہمیٖدہ بِنتِ مالِکا محمد مقبوٗل گنایی صاحب شالبُک سٕنٛز زوجیت چھِ سمیٖر احمد وانی صاحب ولد حبیٖب اللہ وانی صاحب ساکِنہِ شاہپورہ گاندربل سٕنٛدِ زوجیت سَنٛدر بیوز مہر بصوٗر دیزیورات یہِ کوٗتاہ چھُ 2,93,600 رۄپیہِ سان بخشان تُہۍ چھُوا بخشان یِمن تُہۍ چھُوا بخشان یِمن تُہۍ چھُوا بخشان یِمن یِم تۄہہِ سۭتۍ زٕ گواہ چھِ محترم غلام محمد ڈار صاحب تہٕ عبدالرحمان شیخ صاحب تُہۍ چھُو حظ گواہ تُہۍ چھُو حظ گواہ تُہۍ چھُو حظ گواہ الحمدُاللہ تھٲیِو حظ تشریٖف تھٲیِو تشریٖف یِم لٔڑکہٕ چھِ مہراج الدیٖن بٹ صٲب عبدالرشیٖد بٹ صاحب ساکِنہِ شالبہ گاندربل رۄب سٕنٛدِ یَژھنہٕ سۭتۍ پیغمبر کٔرِو سُسنم سٕنٛدِ طریٖقہٕ مُبارکہٕ سۭتۍ ولی محترم سٕنٛدِ ولایتَس شاہِدَن ہِنٛدِ نِشادَس سۭتۍ باقٕے مُسلمان ہٕنٛز حاضری اَندَر چھِ اَسہِ تُہٕنٛز زوجیت رُبیٖنا مقبوٗل بِنتِ مالِکا محمد مقبوٗل گنایی صاحب ساکِنہِ شالبہ گاندربل سٕنٛدِ زوجیتَس اَندَر بیوز مہرِ مذکوٗرہ بخشان تُہۍ چھُو حظ قبوٗل کران تُہۍ چھُو حظ قبوٗل کران تُہۍ چھُو حظ قبوٗل کران الحمدُاللہ یِم اَسہِ بیٛاکھ لٔڑکہٕ چھِ محترم سمیٖر احمد وانی صاحب ولد حبیٖب اللہ وانی صاحب ساکِنہِ شاہپورہ گاندربل رۄب سٕنٛدِ یَژھنہٕ سۭتۍ پیغمبر کٔرِو سُسنم سٕنٛدِ طریٖقہٕ مُبارکہٕ سۭتۍ ولی محترم سٕنٛدِ ولایتَس سۭتۍ شاہِدَن نِشادَس سۭتۍ باقٕے مُسلمان ہٕنٛز حٲضری اَندَر چھِ اَسہِ تُہٕنٛز زوجیت فہمیٖدہ بِنتِ مالِکا محمد مقبوٗل گنایی صاحب ساکِنہِ شالبہ گاندربل سٕنٛدِ زوجیت اَصٕل بیوز مہدی مذکوٗرہ بخشان تُہۍ چھُو حظ قبوٗل کران تُہۍ چھُو حظ قبوٗل کران تُہۍ چھُو حظ قبوٗل کران الحمدُاللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين أقول قولي هذا أستغفر الله لي ولكم سائر المسلمين ما قلت سيئا فمن الله وما أخطأت فهو مني ومن الشيطان الرجيم والسلام عليكم ورحمة الله وبركاته.